کلاس کیٛاہ سا چھُ یہِ فِفتھ، سبجکٹ کشمیٖری۔ ٹاپِک کیٛاہ سا پَرو أسۍ آز؟ مہاراجا گُلاب سِنٛگھ۔ مہاراجا گُلاب سِنٛگھ کُس اوس؟ أمۍ سٕنٛز دٔلیٖل پَرو أسۍ۔ شخص، ریاست، راز، سیٚژل، سالار، وِرُتھ، وُژھِ وُژھِ، قبضہٕ، برطانوی سرکار، معاہدٕ، بٲنی کار، سیاح، ریاست جموں و کشمیر۔ جوٚمِس منٛز چھُ واریاہ تِتھۍ شخص ؤتھمٕتۍ، یِمو سٲنِس ریاستس پٮ۪ٹھ سرٛوٚن اثر چھُ ترٛوومُت۔ یعنی مہاراجا گُلاب سِنٛگھ چھُ یِتھوَیو شخصو منٛز اکھ شخص۔ گُلاب سِنٛگھ زاو نہٕ کُنہِ مہاراجا سٕنٛدِس گرس منٛز، بلکہِ اوس سُہ أکِس زٔمیٖندار سُنٛد نیٚچُو۔ تس اوس ناو میاں کشور سِنٛگھ، یُس سامبا پٮ۪ٹھ 8 میٖل دوٗر اندر واہ ناو کِس گامس منٛز روزان اوس۔ أتھی گامس منٛز زاو گُلاب سِنٛگھ 1792 عیٖسویَس منٛز۔ لۄکچارس منٛز اوس گُلاب سِنٛگھ سٮ۪ٹھاہ سیٚژُل شُر۔ پرنُک لیکھنُک اوس نہٕ تس کانٛہہ شوق تہٕ دۄہے گٔژھِس گُرۍ سوٲریا آسٕنۍ۔ تس ٲسۍ مٲلۍ سٕنٛدِ کھۄتہٕ پننِس بٔڑِس بٲیِس سۭتۍ زیادَے لَے۔ بٔڑِس بٲیِس اوسُس ناو زوراوار سِنٛگھ، یُس زَن پانہٕ سخ ترکُر فوجی اوس۔ تٔمۍ ہیٚچھنوو گُلاب سِنٛگھ واریاہ کرتب۔ گُلاب سِنٛگھ نِس لۄکچارس منٛز اوس جوٚم اکھ خود مختار صوٗبہٕ، مگر پنجابُک سِکھ راز رنبیر سِنٛگھ اوس اتھ پننہِ ریاستُک حصہٕ بناوُن یژھان۔ تٔمۍ کوٚر جوٚمِس پٮ۪ٹھ حملہٕ تہٕ گُمٹس نِش لوٚگ زبردست جنگ۔ 16 ووہُر گُلاب سِنٛگھ تہٕ آو پننِس کُرسی پٮ۪ٹھ تہٕ لوٚگ لڑنہِ۔